تَلہ یوکُن وٕچھ، ژٕ چھُکھ خٲلی اَتھ جیجیٖر لَمان۔ پَکھ یوٗرۍ اَکھ مِنَٹ۔ اَکھ مِنَٹ ہے۔ ہے، کیٛاہ تُلِتھ؟ ژےٚ چھُے گام تُلمُت یَپٲرۍ تھوٚد۔ ہو، عیٖد وٲژ نا، أسۍ چھِنہ قُربان کَرُن کینٛہہ۔ ہے، وۄنۍ کَرُن نہ چھُ، بہٕ اوسُس کیٛاہ پَلو لاگان۔ مےٚ چھُ أمِس گُل کلوانَس اوترٕ ووٚنمُت، مےٚ چھُ وۄنۍ تٔمِس گَرٕ گژھُن۔ اَدٕ پَتہٕ کَر گژھکھ؟ تٔمۍ دوٚپ اوترٕ، پَگاہ بَٹوارِ دۄہ ییٖزِ۔ اَدٕ ییٚتہِ روزِ زٕ ترٛےٚ دۄہ، پَتہٕ کَر گژھکھ؟ وۄنۍ گژھو وۄنۍ۔ کیٛاہ بہٕ درٛاوُس، بہٕ اوسُس پَلو لاگان، خبر پونٛسہٕ تہِ تُلے مےٚ سۭتۍ۔ آ، پونٛسہٕ چھِ مےٚ ییٚتی۔ مےٚ باسان، بہٕ نیرَے، بہٕ ہٮ۪مَے گلوانَس ہٮ۪مَے بہٕ ہَکھُر۔ تٔمۍ چھُ دوٚپمُت، ژٕ ییٖزِ بَٹوارِ دۄہ۔ تیٚلہِ نیرا بہٕ؟ نیر جلدی ہا ییٖزِ۔ آ، اورٕ یُن تھٲیزِ چایہِ داما تہِ تیار۔ اَدٕ، اَدٕ، نیر جلدی پَہن سا ییٖزِ۔ سردارا! او بابا، آو سا۔ دم چھِ یتھ تَلہٕ یوٗرۍ۔ او، گرم آسہِ یِوان، وَن بابا۔ گرم چھِ، آ۔ ژٕ وَن تہٕ مےٚ اَکھ چیٖز، یہِ گُپن کَتہِ تھٲے؟ مےٚ أنۍ نا گُپن، تِمن ترٛوو مےٚ گاسہٕ۔ آ۔ تھٲے تھا؟ آ، تِمن ترٛوو مےٚ گاسہٕ۔ اَدٕ یہِ کیٛاہ چھُے فیٖتہٕ تُلمُت؟ یہِ آسہِ مےٚ نا گُپن۔ اچھا۔ محنت دِوان خٔریٖدارَس۔ ہے روٚٹہٕ نکھا، ہے روٚٹہٕ نکھا، ہے ژٕ کَڑَکھ مےٚ أکۍ، ہے ژٕ کَڑَکھ مےٚ۔ کیٛازِ؟ ہے روٚٹہٕ نکھا، ژےٚ چھُے دٮ۪ماغ معٲفی دِ، معٲفی دِ، معٲفی، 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 معٲفی۔ محنت کَتہِ چھُے دِوان؟ اَدٕ سہلٕے، غلطی گٔے، معٲفی۔ گۄڈٕ بوز کَتھ، محنت نہ چھِنہٕ دِوان، اچھا۔ توٗلِتھ چھِ دِوان۔ اَدٕ، اَدٕ، سہلٕے گٔے، مےٚ کَتہِ ٲس پَے۔ بوز کَتھ وۄنۍ۔ 20، 25 کٕنۍ اَتھ۔ آ۔ ہاں؟ آ۔ یَتھ أسۍ یہِ رحیٖم چھِ نا؟ آ۔ رحیٖم ٲسی پَکان۔ اچھا۔ تَس کُس گاو دِمو؟ او، تُہۍ کُس گاو دِمو یُس 10، 20 ٹیٖن چھِ گٔمٕژ؟ غلطی گٔے، معٲفی۔ معٲفی۔ یَپٲرۍ بوز کَتھ۔ ہے، گۄڈٕ بوز، مےٚ کُن وٕچھ، مےٚ کُن وٕچھ، وَلَے، وَلَے، وَلَے۔ وَن، وَن۔ یہِ نا نیٚبرٕ ہمساے۔ نا، نیٚبرٕ وَن۔ یہِ چھِ 15 پیٖن گٔمٕژ۔ ہے، معٲفی، غلطی۔ ہے، سِلفا رَٹناوَکھ۔ نا، بہٕ رَٹناوَکھ۔ مےٚ گٔے 40 ؤری کران یہِ درٛالہٕ کار۔ معٲفی، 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 معٲفی۔ رۄپیہِ 10 ییٚتہِ کھٮ۪کھا یہِ۔ غلطی گٔے، غلطی گٔے۔ اَدٕ تھَپ۔ اَدٕ معٲفی۔ وۄتھ کر کٲم، کر، ترٛاو تِمَن ترٛیشہِ بالٹیٖن۔ نیر۔ اَدٕ، اَدٕ، بہٕ نیرے۔ أسۍ چھِ رحیٖم پَکان۔ ہاے، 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 توب تقصیٖر، توب تقصیٖر۔ 10، 15 پیٖن چھِ گٔمٕژ گاو۔ یہِ چھِ مےٚ پَتہ۔ مےٚ کیٛاہ چھُ پٮ۪وان کَرُن؟ مےٚ چھا پیوٚمُت یِتھَے ناو گُل گلوان درٛال؟ بابا۔ سردارا، کیٛاہ دٔلیٖلا، اوٚنتھا گاسہٕ؟ اَوے، مےٚ اوٚن گاسہٕ۔ یہِ کَتہِ اوٚنُتھ؟ یہِ اوٚن مےٚ پنٛنہِ زٔمیٖن منٛز۔ ہاں؟ پنٛنہِ زٔمیٖن منٛز۔ ہے، وۄتھ یا ترٛٹھ۔ ژےٚ کیٛاہ ووٚنمے مےٚ؟ دوٚپمَے نا، بیٚیہِ چھِ زٔمیٖن منٛز أنۍ زِ گاسہٕ۔ ژےٚ اوٚنتھا پنٛنہِ زٔمیٖن منٛز؟ ترقی کرو۔ أکیٛاہ چھِ، أکیٛاہ چھِ۔ آ، یِہوٚے ہسا چھُ، یِہوٚے۔ آ، أکیٛاہ یہِ تھٔز گاو، تھٔز گاو۔ اَہَن یِہوٚے۔ کُس؟ کلام اللہ قسم چھُ ترٛہَن۔ بابا۔ ہے، ژےٚ ووٚنُے نہٕ سا 6000، تیٚلہِ چھَنہٕ ضوٚرَتھ۔ بابا۔ 60۔ بابا، ژٕ کیٛاہ کران پانسٕے کَتھ؟ ہاں؟ پانسٕے کران کَتھ؟ ہے، کَتہِ اوسُس پانسٕے کَتھ کران؟ وۄنۍ ترٛایو آرام گٲنٛٹہٕ۔ اچھا، ترٛٲو سا آرام؟ اَدٕ کیٛاہ؟ اے، یہِ ما آو یہِ رحیٖم؟ نہ، وۄنۍ آسہِ نہٕ آمُت کینٛہہ، ہاں؟ پگاہ ما آسہِ، پگاہ ما آسہِ۔ اچھا، اچھا۔ اے، کیٛاہ پریشٲنی ہا، وۄنۍ روٗدۍ یِم 8، 10 گُپن، یِم گژھان وۄنۍ نَکھٕ ؤسِتھ۔ اے، گُل کاک، ییٚتی چھُسا؟ أتۍ چھُ، أتۍ چھُ، ییٚتی چھُ۔ او، وَلا، وَلا، سا چھُ ییٚتی، وَلا۔ السلام علیکم، گُل کاک۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ چھُو حظ؟ ٹھیٖک چھُکھا؟ خۄش صحت پٲٹھۍ؟ ٹھیٖک؟ سٲری ٹھیٖک، تُہۍ چھِو سٲری ٹھیٖک؟ ٹھیٖک، رحیٖم کاکا؟ بس شُکر، شُکر۔ سردار گوٚبرا، ژٕ چھُکھا ٹھیٖک؟ شُکر خۄدایَس کُن۔ آ، کیٛاہ کران وَران آز کران؟ أکیٛاہ ترٛاوان تِمَن گُپنَن گاسہٕ۔ اچھا، ژٕ چھُکھ یِمنٕے گُپنَنٕے سۭتۍ مٲلِس پوشان توتہِ، اَہَن حظ، بہٕ حظ کران مٲلِس سۭتۍ۔ اچھا۔ آ، گُل کاک بایَس أمِس ہَکرٕ، ہَکٕر ؤژھِس ہسا۔ آ۔ اوترٕ وَنیتھ نا ژےٚ؟ آ، مےٚ وَنیٛاو۔ آ، بَٹوارِ دۄہ ییٖزے، بہٕ آوُس وۄنۍ کیٛاہ بَٹوارِ دۄہ بِلکُل۔ آسہٕ۔ وٕچھ سا، بہٕ وَنَے اَکھ چیٖز کَتھ۔ آ، وَن حظ۔ ژٕ چھُکھ ہمساے۔ آ۔ ژےٚ سۭتۍ گژھِ نہٕ غلط گژھُن کِہیٖنۍ۔ کِہیٖنۍ۔ کیٛازِ؟ بیٚیہِ چھُکھ نٮ۪ماز پانٛژھ تہِ پَران، ہُہ تہِ یہِ تہِ۔ ہے، اَہَن حظ، تہٕ پَران کیٛاہ چھِ وَنان، اَکھ چیٖز چھِ، بہٕ دِمَے ژےٚ چاروٲے، سُہ گژھِ نموٗنہٕ آسُن۔ تی تہِ وٕچھ اَصٕل گوٚژھ ہَکھر گوٚژھ پَکھر گوٚژھ، یہِ چھُ ناو اَسہِ تھوٚمُت پرٛانیو، ہَکھر گوٚژھ، ہَکھر گوٚژھ۔ مگر گاو چھِ مےٚ أنۍمٕژ کنٛگنہٕ پٮ۪ٹھ۔ گاو؟ آ، مگر گاو، یہِ نہٕ کینٛہہ ترٕٛتھ وٕتھ نہٕ۔ ہے، مگر یِم چھِنہٕ گَرِکۍ مانان، دَپان، نہ، گاو نہٕ۔ بابا، عیٖذ تامَتھ ہا ہٮ۪مو أسۍ دۄد۔ ژےٚ آسے نہٕ کُنِچ پَتہٕے، عیٖذ تامَتھ۔ تیٚلہِ ہا ہٮ۪مو سا گاوٕے۔ آ، گاوٕے ہا ہٮ۪مو۔ ہے، گاو ہسا گاو چھِ۔ بوج ما تُلی پتہٕ کرٛیکھ ہُتہِ، گاو کیٛازِ أنِتھ؟ ہے، کَتھ سا تُلی کرٛیکھ؟ خٲلی وَنان قۄربان کَرو، قۄربان کَرو۔ بوز ژٕ گۄڈٕنٮ۪تھ، بیٚیہِ اَصٕل چھا مگر، اَصٕل رٔچھِتھ چھا؟ رٔچھِتھ چھے رٔچھِتھ۔ تیٚلہِ چھِ بیٚیہِ ٹھیٖک۔ چھے نہٕ گٔمٕژ، اَکھ پیٖن چھے گٔمٕژ، اَکھ پیٖن خٲلی۔ اَکھ پیٖن۔ آ۔ ٹھیٖک چھِ، تیٚلہِ دِمو أسۍ ژٕ مان ژٕ نظرا کٔرٕنۍ۔ گوٚو ٹھیٖک چھِ، تیٚلہِ نِمو أسۍ سُے۔ وۄنۍ کیٛاہ چھُکھ وَنان؟ آ، ٹھیٖک حظ چھُ بابا۔ ٹھیٖک حظ چھُ۔ سۄ حظ چھِ اَصٕل گاو۔ ٹھیٖک چھِ، تیٚلہِ نِمو سُے، تیٚلہِ رَٹکھا ژٕ سۄے کِنہٕ پونٛسَے؟ سۄے نہ، نہ، ژٕ دِ رۄپیَس 30,000۔ 30,000؟ تَتھ آیے 40، آ۔ تَتھ آیے 40,000۔ ٹھیٖک چھُ۔ گوٚو نا، ژٕ چھُکھ ہمسایہِ دٲری منٛز۔ نَتہٕ مےٚ دوٚپ ژےٚ سۭتۍ۔ یِمَن ٲسۍ پَلو اَنٕنۍ۔ ہے، پَلو اَنو پَتہٕ روٚٹنہٕ۔ گۄڈٕ اَن تہٕ گۄڈٕ آسہِ گاو۔ ہے، وَلہٕ سا، مےٚ ہسا چھِ پَتہٕ، بہٕ ہسا گٔنٛزراو پَتہٕ تھاو یِم نِکۍ گوٚبریا چَندَس۔ توتہِ تُلہِ دے رۄپیَس 2,000، بہٕ اَنہٕ ہا پَلو۔ اچھا، ژٕ نیر۔ وۄتھو، ییٚمِس دِیِو گاو گٔنٛڈِتھ۔ پَکھ أسۍ دِمو اَپٲری نظرا، گاے واے تہٕ اَنو أسۍ۔ نیر، نیر، وٕچھ تیٚلہِ نیرو أسۍ۔ آ، نیر سردارا، اَدٕ کیٛاہ، اَدٕ کیٛاہ، نیر، اَدٕ کیٛاہ، نیر، بِہِو حظ۔ نیر خۄدایَس حوالہٕ۔ چاے کَپا چیٚیِو؟ نہ، نہ، چاے، بَس شُکریہ۔ ہے، رَٹہِ لٲلی، کھے گژھ، کھے گژھ۔ او نِجارا، گاسہٕ تہِ مۄکلیو أمِس۔ وَن بابا۔ بوتل آیہِ نہٕ، أمِس آو مۄکلیو گاسہٕ، یا نیٖزٮ۪ن أتی یور گاسہٕ کھیٚنہِ، اَدٕ، اَدٕ۔ منٛز ترٛٲیزٮ۪ن۔ ژےٚ کوٚت چھُے گژھُن؟ ویٖروارَس منٛز، بہٕ گژھَے نٮ۪مازِ۔ اَدا نیر، بہٕ نِمَن پانَے۔ بہٕ یِمَے اورَے، ہاں؟ اَدا، اَدا۔ آ، بیٚیہِ ہیٚژٮ۪س ترٛیش ویش۔ اَدا، اَدا۔ بہٕ یِمَے اورَے۔ کَرمو بَلاے گٔے خبر، أتھۍ سوٗز مےٚ یہِ نیٖجار گاسہٕ کھیٛاناونہِ یہِ گاو، وۄنۍ چھا پَتہ یہِ آوُر آمُت ما آسہِ۔ السلام علیکم۔ وعلیکم السلام۔ رحیٖم کاک، ٹھیٖک چھِو حظ؟ اَہَن حظ، ٹھیٖک، تُہۍ چھِو ٹھیٖک؟ کیٛاہ حظ چھِو تُہۍ کَران؟ تۄہہِ چھو گاو ترٛٲومٕژ یَلہٕ لُکہٕ ہٕنٛدِس منٛز۔ سُے فان چھِ تٔمۍ وارِ ژھُنمُت کٔرِتھ۔ اے، دُنی گوٚبُن ہے گاسہٕ آسان کھیٚنۍ تہٕ میٛانہِ گوٚو، میٛانہِ گایہِ کیٛاہ چھُ؟ او، سُہ چھُنا قۄربان چھےٚ نا گاو۔ اَہَن، سُہ چھُ، گاو پَتہٕ چھُ گژھِ اَتھ قۄربان۔ قۄربان کَتہِ گژھِ ہے، پَتہٕ؟ کیٛازِ گژھِ نہٕ؟ ژٕ کیٛاہ چھُکھ وَنان؟ کیٛازِ گژھِ نہٕ؟ لُکہٕ ہُنٛد گاسہٕ کھیٛاونووُتھ۔ ہے، کیٛازِ سُہ گژھِ قۄربان؟ ژےٚ چھُے سَخ پَتہ، نیر ژَل بہٕ لایے وۄنۍ یَتَس، نیر۔ بوز حظ یوکُن۔ ہے، وَن حظ۔ ژےٚ چھے خۄداے سٕنٛدِ وَتہِ منٛز کَرٕنۍ قۄربان۔ ہے، اَہَن چھِ حظ چھِ۔ رۄپیہِ 2,000 لَگہِ تٔمِس گاسہٕ، اگر ژےٚ مے آیَکھ، بٕے دِمَے گاسہٕ زٕ کھٔنٛڈۍ۔ ہے، اَہَن حظ، مےٚ چھُ باسان، ژٕ چھُکھ پوٚز وَنان۔ آ، مےٚ گٔے غلطی، اَدٕ کیٛاہ، وۄنۍ دیٖزے معٲفی۔ چلو، سہلٕے چھُ۔ اَسہِ پَزِ نہٕ یہِ کَرُن کینٛہہ۔ اَدٕ حظ، ٹھیٖک حظ چھُ، کَرٕ بہٕ أمِس نیٚچوِس تہِ نصیحتا پٔصیحتا۔ اَدٕ کیٛاہ، پُشراو ژٕ رَبَس۔ اَدٕ حظ، ٹھیٖک۔ اَدٕ کیٛاہ، سہلٕے چھُ، وۄنۍ نیرو۔ ژٕ کیٛاہ وَنان؟ کیٛاہ اوس وَنان؟ ژٕ اوس وَنان کیٛاہ تام لۄکٕٹ۔ او، کَتہِ اوس؟ تٔمۍ سا گاے سانہِ ہسا۔ آز چانہِ تٔمۍ کرٛیٚہنۍ گاے، یُس اوترٕ أنۍ تھا۔ آ، کوٚرمُت کیٛاہ چھُن؟ او، تٔمۍ چھِ وانہِ اَنان دُس۔ گرٕ بار چھا ٹھیٖکھٕے؟ بَچہٕ وَچہٕ چھا ٹھیٖک؟ شُکُر، شُکُر۔ تُہۍ چھِوا ٹھیٖک؟ ٹٮ۪نٹو، تُہۍ چھِو ٹھیٖک؟ آ، دُعا۔